إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يُصْلِحْ لَكُمْ أَعْمَالَكُمْ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا أَمَّا بَعْدُ فَإِنَّ خَيْرَ الْحَدِيثِ كِتَابُ اللَّهِ وَخَيْرَ الْهَدْيِ هَدْيُ مُحَمَّدٍ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يكون الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم إنه على رجعه لقادر يوم تبلى السرائر فما له من قوة ولا ناصر اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب رب ارحمهما كما ربياني صغيرا اللهم رب ارحمهما كما ربيانا صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات
والصالحات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين اللهم احفظ إخواننا في كل مكان اللهم احفظ شبابنا في كل مكان اللهم احفظ المسلمين من الوباء والبلاء والأمراض اللهم اشف أمراضنا وأمراض المسلمين يا رب العالمين ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم آمين يا رب العالمين شروع سندر تمام قسمك حمد و سنة بزرگی و برتری رب کائنات سن خطر سزاوار یم وحدہ لا شریک رب کائنات ان تو ایت اس مسلمان از ایت مسجد شریف سندر واریہ طویل مدت بعد قریبا نصف وری بعد پانون یت جائی ملاقات کرنے جمع کرنے اللہ تعالیٰ کرن تو ایت حفاظت رب کرن است حفاظت حفاظت سوید سوید کرن یت جائی سون سمن قبول حضرت اللہ جل شانہ درود و سلام ایسن جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پیٹ یمو یت امت اس پرت کن چیز اطلاع پرت کن چیز رہبری کر حتیٰ کہ بعض اوقات اندر چھ باسان سان ذہنن تو نظر مزن چھ سو چیز واریہ معمولی آسان مگر تت معمولی چیز اس متعلق تہ چھ رہنمائی کرمت جناب محمد الرسول اللہ صلی اللہ علیہ وسلم حمد و ثنا تو درود و سلام پت یت مختصر وقت اندر کرو اس آز سو ادب سو چیز پنس پانس اندر لاگو کرنچ کوشش یمچ ترغیب دس محمد الرسول اللہ صلی اللہ علیہ وسلم کان چیز یا کان کت تم کس صحیح وقت استا مؤخر کریں یہ چھ عقل مندی ہنز دلیل یہ چھ اکس انسان دانشت تو دانشور آسنچ دلیل اگر کنی کام ہنز جائے چھن وین کان کت بیان کرنس قابل چھن وین عقل مندی چھ یہی دانشوری چھ یہی یلی تمک وقت واتی تیتس کالس کرو اس یہ کات تو تامت مؤخر یہ کات چھپاؤ اس پنس دل اندر یہ چیز تھاؤ اس پنس پانس نش محفوظ بطور امان وقت بروٹی کا کات ونن وقت بروٹی کا چیز عوام اندر تراؤ امنش اللہ تعالیٰ ان کے اس کرمت خطاب کہ پنن پان کا سمو چیزوں نش باز تھا اگر بہ یہ سوری یس یہ تعریف یا اگر اکس لفظس مز کرو جمع تیلی ونو کہ اسلام کر تربیت اکھ اک سندس رازس کر جو رچ اکھ اک سندس رازس کر جو رچ رازدار بن جو راز داری ہن تھر جو خیال یم ساری راز یم کر گسن ظاہر رب فرماون انہو علی رجعہ لقادر یوم تبل السرائر قیامت جو گڑی چو سو گڑی قیامت کو وقت چو سو وقت یلی تمام چوری تھائمز قطع ظاہر کرے
حضرت اللہ جل شان. اگر منش کا کات چھ اگر منش کا چیز شو ونی چھن تیم چیز کو وقت بیان کرنو کے ونی چھن سو کات بیان کرنو کو موقع محل کے ون چھن میں سو چیز عوام اس مزن تراونو کو موقع کے امانت داری چھ یہ ہوئی دین داری چھ یہ ہوئی رازداری چھ یہ ہوئی کہ یلی امک وقت واتی تیتس کالستام کرو اسو چیز موکر یمزن اہل لغت چھ عربی زانن ول تیمو چھ رازداری کرمز تعریف تیم چھ فرماون السر ما یسره المرء فی نفسه راز گو سو یاک انسان پنس پانس مزن چھ پوشید تو چھپاوا بے چھ سو آت کچھ بڑن عظم کرا کہ یہ چھ مینش راز راز چھ امانت اور امکو یو زن لفظ چھ سر امکو جمع فرمو ربن یوم تبل السرائر سر کو جمع چھ سرائر اور یہ لیس وچان چھ کنس بتین ادگیسن راز کرن ظاہر کے کنس بتین گیسن راز وانون کے حضرت عباس ابن عبد المطلب رضی اللہ تعالی عنہ یہ شد دعا ایک نصیحت کر پنیس نیچویس یہ مس ناوس حضرت عبداللہ ابن عباس رضی اللہ عنہما مول چوانا نیچویس دمان چوس یا بنیا ایمانی گبر ایمانی گبر ان امیر المؤمنین یدنیک کہ امیر المؤمنین رضی اللہ تعالی عنہ یس امیر المؤمنین یعنی مراد چو حضرت عمر ابن الخطاب رضی اللہ عنہ شاسا چیچے قریب کران یا قریب کری فحفظ عنی ثلاثا مولوانا نیچویس ترچیز رکھ منش یم ترے چیز کرزن سے بیان امیر المومنین فاروق اعظم از بروٹ کن رضی اللہ تعالی تکیج فاروق اعظم اس زبردست غضبناک تیم ویز گسا یلی کان تیم استش کان چون راز اس وانا مول وانا نیچویس دبن چیز یوتی امیر المومنین اسش گسا ترے چیز ہش مینش گوڑنیوک فرموک لا تفشن لہو سرن ین امیر المومنین از بکن راز کون شد ونک تکیز امیر المومنین فاروق اعظم از گچین برداش ولا تقتابن عنده احدا نکر جی فاروق اعظم از بروٹ کن کنسی از غیبت گوڑنیوک فاروق اعظم از بروٹ کن ونجن کنسون تراز اے میں اچھو فالن اس متعلق یہ پتا میں اچھو تم سن یہ چیز تھی پتا میں اچھو تم سن یہ چیز تھی پتا تکاج امیر المومنین فاروق اعظم سوس وستاد محمد الرسول اللہ صلی اللہ علیہ وسلم دبنس راز ونزن کے دویم کنچنز غابت کرزن تیمن بیت کن کے تیم فرموک ولا یطلعن منک علی کذبہ یعنی ین امیر المومنین فاروق اعظم از بیت کنت اپوز وانا مول چو پنس نیچویس کرن نصیحت یمن ترین چیزن پڑن کرزی عمل یل فاروق اعظم از بیت کنت گاس یل ونی قیامت لگ قیامت کی دو چو رب فرماون سورہ طاس اندر فرماون وَإِن تَجْهَرْ بِالْقَوْلِ فَإِنَّهُ يَعْلَمُ سِرَّ وَأَخْفَى راز چھپاوش اس بنو رازدار اکیک سند مگر اللہ تعالیٰ چھو پوشید چیزن اند علم تتھاوان ظاہر چیزن اند علم تتھاوان تمیس نشکن کون تی چیز پوشید مگر دونی شوری تا عقل مندی چی ہوئی رازن کرو روچ امانت اس کرو روچ مثلا اگر کونسی شخص اس نش کونسی شخص اس ان کان چیز یہ گا زانن کی ایشو میں نش امانت یہ گا سن عوام از بتکنے تراؤن کی یہ تسکار اس نے ہمیں سوسائی بجازت دی
ییتس کالس تیمس یم سن امانت ییتس کالس سو ایمس اجازت دی تیتس کالس گسنی عوامس مزن تراون کی مگر افسوس کروا بشرمندگی ہوں اظہار کرا ات معاملہ سندر چوار یا کسان عزیز ظاہری طور اگر اس ونو کی تم چھ محبت کرا مگر بعض اوقات مدن چھ کوچ محبت انسان اس نقصان بات ناوا انسان گس یوت تیوت کرن پرہیز اگر مثلا کوچ شخص اس نش کوچ شخص سن کا چیز فوٹو اس تنیا بے کا چیز سگست سو تم سن اجازت ورائی بے کن جائی تراؤن کی پتی میں لٹن تیائی شکایت کہ بچی آخرس تم سن پان چن ونستام کوچ وچمت تم سن بوت چن کوچ وچمت مگر گئی کوچ غلطی سو چھے میں فوٹوگراف تلیت فیس بک اس پر اپلوڈ کرا وان کیا فائدہ ہم سن حجاب کر یم شخصن کو ام سن عزت پاما بغیر اجازت جو ان کہن تی کام کر بعض اوقات مزن علماء کرام سے محبت تھاون ول علماء کرام سے پکن ول تم تے چھ بعض اوقات مزن تہن محبت تے چھ علماء کرام نقصان واتنا و ضرورت کیا چاہیے کس انسان اس اگر خطبہ جمعہ کن شاہل مس کن کی مسجد مزن چھ ضرورت چھ نا کہ ایم سن فوٹو تے آسو کھالان تمام ڈیٹیل آسو کھالان ایمی کیا ضرورت چھ میں چھو باسن یہ چیز سٹھا زیادہ یہ شو امانت اس خیانت کران اگر بعض اوقات مزن ایمی سنچ کھا فوٹو ہوس یہ چھو تلان تو تراما فیس بک اس ایمی سائل مچن خبری ایمی سمولوی سب چن پائی آسا اوہ چھو بعض اوقات مزن کنسر محبت انسان سٹھا زیادہ مشکلات مزن گرفتار کرا ات معاملہ سندر چھو چنیش فوٹو یہ چھو چھو امانت یہ تس کالس چھا یہ فوٹو یہ مسون یہ چھو یہ تس کالس چھا یہ اجازت دی اجازت برا ہے جو انہیں کہن کی کام کرا ات معاملہ سمز رو جو حساس اور جسمن راز کنسن عوام سمزن ترائی بغیر اجازت یہ چھو امانت رسول اللہ صلی اللہ علیہ وسلم فرمو کہ یہ چھو کمزوری از نشے امام راغب الاصفہانی رحمہ اللہ تعالی تم چلیا خان اذاعت السر من قلت صبر یہ راز عوام اس مزن تراون یہ چھو صبر کم آسنج دلیل نمبر اخ وضائق الصدر یہ راز کنسند عوام اس مزن تراون چھو دل تنگ آسنج دلیل اور سورم وتوصف به ضعفة الرجال والصبيان والنساء یہ چھ راز ظاہر کرن کمزور مردن کمزور بچن تو کمزور مستوراتن ہز دلیل کیا ضرورت چھو تی کنسن راز کنس نشن باو اگر چنیش کنس امانتن کا چیز ون یہ گشت تھاون امانت یہ گشت عوامس مزن ظاہر کرن کہ ولی وچو سانو اسلافو کیا چھ رازس کرمت رچ کوتا چھ تمو رازداری ہند خیال تھومت حضرت جابر ابن عبداللہ رضی اللہ تعالیٰ عنہ فرماون کہ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم سنن ترمذی کتاب البر والصلاح فرمو کہ اذا حدث الرجل الحدیث یہ لکانت شخص قط کرے ثم التفت اگر کنچ شخص یت مجلس مزن کات کر وہ تو یہ دراو مجلس مزن کریم کات تو یہ دراو یہ شخص امسز کات فہی امانہ یہ سم کات مجلس مزن کر یہ چھو امانت ات امانت اس تو جو خیال امسز کات کر جو روچ اگر چا مجلس مز کات بوجت یہ تھے جو پنس دلس مزن چھپے یہ چھو بعض اوقات مزن اس پانوں کے بنا نیت چنیش ناچن کات روزوئی نہیں چنے چن کات روزوئی نہیں کوشر پور چیس بانن کہ چنا چین تیوت کلے جائی کہ سکیا تھا وقت پن نسپان اس اندر یہ کات یہ خسلت چھ زیادی ماں لبن مستورات نس تم مستورات چاکر کے ساتن ملاقات کران پچھ تم سور یا سا منا گری کراز کچن کراز کمرن ہدراز گریلو اختراف گریلو خوشی سوچے سڑکی پڑ انسان بوزا
تِکیازِ یِمَن چھُ کَلیج واریاہ کَم رازدٲری ہُنٛد تھٲیِو خیال رازن کٔرِو رٲچھ تِکیازِ یِہوٚے چھِ دٲنِشؤری یِہوٚے چھِ دیٖندٲری کوٚرمُت بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم وۄنۍ اگر کانٛہہ شخص کَرِ کٲنٛسہِ ہُنٛد راز ژھانٛڈنٕچ کوٗشِش رسول اللہ صلی اللہ علیہ وسلم کوٚر منع مےٚ چھُ فلٲنۍ شخصَس سۭتۍ اختلاف مےٚ چھُ سُہ کمزور کَرُن پَتہٕ چھُس بہٕ أکِس تہِ وَنان ژےٚ ما چھُ أمۍ سُنٛد کیٚنٛہہ پَتہ سُہ چیٖز ییٚمہِ سۭتۍ یہِ کمزور گژھِ ژےٚ نِش ما چھُ أمۍ سُنٛد کانٛہہ راز ییٚمہِ سۭتۍ یہِ ذٔلیٖل تہٕ رُسوا گژھِ مُسلمان چھُ مُسلمان سُنٛد راز عوامَس منٛز ترٛاوان تہٕ تٔمِس رُسوا کَرنٕچ کوٗشِش کَران مُسلمانَن ہٕنٛز یوٗنِٹی تہٕ وحدت گژھِ ہے آسٕنۍ سٮ۪ٹھاہ زیادٕ مضبوٗط مگر یۄس یہِ وحدت چھِ یہِ گٔے پارا پارا یہِ گٔے الگ الگ یہِ گٔے الگ الگ اَتھ چھُ بوٚڑ بارٕ وجہ کہِ مُسلمان سیٚدیو مُسلمان سُنٛد یہِ چھُ أمِس کانٛہہ ٲب وٕچھان عوامَس منٛز ترٛاوان یہِ چھُ ییٚمِس منٛز کانٛہہ نُقُص وٕچھان تہٕ عوامَس منٛز باوان رسول اللہ صلی اللہ علیہ وسلمو کوٚر منع فرموکھ یُس کٲنٛسہِ ہِنٛدٮ۪ن رازَن پَتہٕ لوٚگ یا سبحان اللہ یُس کٲنٛسہِ ہِنٛدٮ۪ن رازَن پَتہٕ لوٚگ سُنن ترمذی کِتاب البر والصلہ والآداب اَتھ اَندَر فرمو رسول اللہ صلی اللہ علیہ وسلمو یُس کانٛہہ شخص کٲنٛسہِ شخصہٕ سٕنٛدٮ۪ن رازَن اِتباع پَتہٕ لوٚگ اللہ تعالیٰ چھُ تٔمۍ سٕنٛدٮ۪ن رازَن پَتہٕ لگاو اِنَّا لِلّٰهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ اگر اللہ تعالیٰ کٲنٛسہِ ہِنٛدٮ۪ن رازَن پَتہٕ لوٚگ رسول اللہ صلی اللہ علیہ وسلم فرمو سُہ شخص چھُ گژھان ذٔلیٖل تہٕ رُسوا سُہ شخص گژھِ ذٔلیٖل و خار ونوح جوف رحله اگر سُہ شخص پنٛنِس گَرَس منٛز تہِ قرار کَرِ توتہِ کَرِ تٔمِس رُسوا حضرت اللہ جل شانہ اگر کانٛہہ شخص کٲنٛسہِ ہِنٛدٮ۪ن رازَن پَتہٕ لوٚگ ضوٚرَتھ کیٛاہ چھُ اَسہِ کٲنٛسہِ ہِنٛدۍ راز عوامَس منٛز باوُن راز اگر ژےٚ نِش چھُ ژٕ تھا محفوٗظ ژےٚ کیٛاہ ضٔروٗرت چھے پٮ۪وان ژٕ چھان بیٛاکھ کَران ذٔلیٖل تہٕ رُسوا اَتھ معاملَس منٛز روٗزِو حساس اللہ تعالیٰ دِیِن اَسہِ عمل کَرنُک توفیٖق تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلمَن ہُنٛد راز یُس چھُ پیغمبر کریم علیہ الصلوۃ والسلام سُنٛد راز ٲسۍ کہِ یَتھ منٛز اَسہِ پاے چھُ حضرت حذیفہ رضی اللہ عنہ ییٚمِس زَن صاحب سِرِّ وَنان ٲسۍ یہِ چھُ رازدار محمد رسول اللہ صلی اللہ علیہ وسلم حضرت انس بن مالک رضی اللہ تعالیٰ تٔمِس تہِ ووٚن راز محمد رسول اللہ صلی اللہ علیہ وسلم بعض اوقاتَن منٛز چھِ اَسہِ موج تہِ وَنان بعض اوقاتَن منٛز کہِ کیٛاہ ووٚننَے سُہ کیٛاہ اوسُے وَنان حضرت انس بن مالک کَرَن بیان دَپَن اتا علی رسول اللہ صلی اللہ علیہ وسلم وانا العب مع الغلمان دَپَن مےٚ نِش آو محمد رسول اللہ صلی اللہ علیہ وسلم یَتھ حالتَس منٛز کہِ بہٕ اوسُس بَچَن سۭتۍ گِنٛدان اَدب احترام شفقت حضرت انس فرماوَن دَپَن قال فسلم علینا رسول اللہ صلی اللہ علیہ وسلم بَچَن کٔر سلام یِم بَچہِ گِنٛدان ٲسۍ یِمَن کٔر یورَے سلام محمد رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتَن سلام گٔے فبعثني الى حاجته حضرت انس فرماوَن کہِ أمۍ سوٗزنَس بہٕ أکِس کامہِ أمۍ دِژ مےٚ اَکھ کٲم دوٚپُن ژٕ اَن یہِ کٲم کٔرِتھ ژےٚ چھے یہِ ذِمہٕ دٲری حضرت انس فرماوَن فأبتعت على أمي مےٚ گوٚو لیٹ گَرٕ واتنَس بہٕ ووتُس ماجہِ نِش واریاہ لیٹ فلما جئت ییٚلہِ بہٕ ماجہِ نِش ووتُس قالت مےٚ ووٚن ماجہِ ما حبسک ژےٚ کٔم چیٖزَن کوٚرنَے لیٹ ژےٚ کٔم چیٖزَن کوٚرنَے تاخیٖر قلت بعثني رسول الله صلى الله عليه وسلم لحاجه بہٕ سوزانَس أکِس کامہِ محمد رسول اللہ صلی اللہ علیہ وسلم موج چھِ وَنان بَچَس قالت ما حاجتو اے انس کیٛاہ کٲم ٲس یۄس کٲم چھےٚ پیغمبر کریم علیہ الصلوۃ والسلام فرمٲے کیٛاہ کٲم ٲس حضرت انس فرماوَن ماجہِ قلتو انها سر موجی یۄس کٲم مےٚ پیغمبر کریم علیہ الصلوۃ والسلام دِژ سُہ چھُ راز وۄنۍ اگر سٲنۍ موج آسہِ سُہ تہٕ بہٕ کٔمِس وَنہٕ بہٕ کٔمِس وَنہٕ یہِ چھِ حضرت انس بن مالکہٕ سٕنٛز موج
یچہ موج ونن بگی مسوان سمن میا یتاب پانس نش مگر ماج وچ کوس تربیت کر حضرت انس بن مالک رضی اللہ عنہ فرماون قالت لا تحدثن بسر رسول الله صلی اللہ علیہ وسلم احد اے انس یلی پیغمبر کریم سن کا راز بوزان آسک کون سی نش جن باوا ماج ونی نے امس ون میوان یلی حضرت انس بن مالک ون کی یہ راز ماج کرنس یور ہے تاکید دبنس پیغمبر کریم سن راز جن کون سی نش باوا وان وچ اس اچھا اکل سن راز دار اکل سن عزت اچھا نصیب معمولی بعض اوقات مزن کنسی گسان غلطی زبان یہ زیو یہ چیز خطرناک چیز زیو واتن آفت اللسان زبان زبان ان خطرناک یم چیز بعض اوقات مزن زیو انسان اس واتن جہنم کس دہان اس پر یہ اگر معمولی چھنا گسن اونچ نیچ کن ساتن وننس دپنس مس تم لکھ چھا سا تم چیز شاسا علمان متعلق عوامس متعلق عامیس متعلق یمن تماما چاسا پتہ ست تباہی آسان ات سوشل میڈیا پڑھن اللہ تعالیٰ دین نجا ات معاملس مزن چھو اگر تو اینش کا راز رازن کریو رچ رازن کریو حفاظت اللہ تعالیٰ کر تو احت کامیاب رب دی اس تہ کامیابی انشاءاللہ یہ تہ کر رازن حفاظت حضرت چھو ابو بکر صدیق انتے رضی اللہ تعالیٰ عنہ حضرت عبداللہ ابن عمر رضی اللہ تعالی عنہما صحیح بخاری کتاب النکاح ات اندر چھ حدیث مبارک فرماون حضرت عبداللہ ابن عمر دپن یتھی مینس مالس وچو کت پڑھنے سم حدیث بیان کرا نت ونی حضرت عبداللہ ابن عمر میان بین عبداللہ ابن عمر فرماون یتھی مینس مالس کوری ہند خاندار گزرو حضرت حفصہ سن رضی اللہ عنہا یل تمس خاندار گزرو مالش تم پتن تہ کور فکر آسان کہ یتھ عدت مکلے ثور رت دہ دہ ون کر بہ کور بیاک نکاح کن جائے اب چھ کہین تہ پروا یم بیواس یت وچو تو کتا بیوا مسترات تم یمن نہ کہین چھ نوا مول چھو فکر مند پنن کورن متعلق حضرت امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ یتھی پنہ کور ہند رشتہ چھان واریا کال گچ یہ گوڈنت پنہ کور ہند پیغام ہیت حضرت عثمان ابن عفان رضی اللہ عنہ یعنی عثمانی غنیہ چھ دپان کہ اے عثمان میانہ کور ست کر ث نکاح یعنی حضرت حفصہ ضروری چھن کہ گوبر مولی گس کور مالس مے دن سکور بعض اوقات مزن چھ کور مالس تہ نیک لڑکہ کرن تلاش یت آز بروٹ کانہ بروٹ کالس آسان مالس آس چپل چھنان بچی چھن چھن کور مالن چھ ذمہ داری یل تم پنن بچن رشتہ چھانن تم گسن صحیح رشتہ چھان نیک رشتہ چھان اوے آو نا نیک سنش فاروق اعظم رضی اللہ عنہ دبن حضرت عثمان اس میں کور سے کر نکاح حضرت عثمان نے جواب دبن اس بکر مشور بسوچ بکرا بیاخ نکاح کن واریا یتی کال گسان حضرت عثمان نے جواب فاروق اعظم اس رضی اللہ عنہ دبن اس مچھن ون دویم نکاح کرن خاطر کا مشور یوا مول چھ پریشان فاروق اعظم چھ کور ہندس غمس مزر مبتلا دپن مے کور حضرت عثمان انکار ام پتن چھ حضرت عمر ابن الخطاب یوان رضی اللہ عنہ حضرت ابو بکر صدیق اس نش رضی اللہ عنہ دپن سا ابو بکر سکر من میانی کور سے تن نکاح سکر میانی کور سے تن نکاح ابو بکر صدیق چھ خاموش نون تم بکر مشور نون تم بکر نون تم بکر ہی نے تم کر خاموشی ہوں دیزا فاروق اعظم کرن بیان رضی اللہ عنہ دپن تیوت دکھ ووت میں حضرت عثمان سن انکار سکن کیا تیوت رنج ووت میں حضرت عثمان سن منع کرنش کیا یوت دکھ میں ووت حضرت ابو بکر صدیق سن خاموشی سے مگر حضرت ابو بکر صدیق اس نشو راز سو راز کتی بائی ہے رازن اس روش کرن حضرت ابو بکر صدیق رضی اللہ عنہ دبن یتی واریا کال گو
سوس فاروق اعظم سنجي قوري حضرت حفصه رضي الله عنها حضرت محمد رسول الله وان ميلاو اصل زام تر لڑک يمس زام تر لڑکس ربن فرمو يچ رحمتا للعالمين فاروق اعظم کور پنی قوري حضرت محمد رسول الله صلى الله عليه وسلم وان چو چون کی ابو بکر صدیق سن انکار کیا اوس ابو بکر صدیق سن خاموشی کیا اوس دبن یتی یمن دون نکا گو وان چو ابو بکر صدیق وان فاروق اعظم چن رضی اللہ عنہ ایم چو فاروق اعظم فرماون ابو بکر صدیق رضی اللہ عنہ دبن چو لعلک وجدت علی حين اردت علی حفصه فلم ارجع الیک مباسم یتی ژم حفصه قریتن پیش کی چکر میں نے کور سے تن نکا میں کر خاموش میں تو میں نے چا کہوں کہ جواب مگر اچو بڑ بار وجہ اچو وجہ بوسس نے وسن کہ بکر راز ظاہر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم بوسس تم سنت راز اس رش کرت یہ تس کال اس سو کام گئی میں کہہ جون ابتدا اس منس یل کان کات یل تمک ٹائم واتان اسی تلے جو کرا گڑے ایزو نہ کہیں تو سکوم کران یل نہ تم کو وقت آس کی آج چھ اوقات دیگر گو آج چھ محل دیگر گو آج چھ انسان اس خطرات وار یا جاد لاحق انسان اس پر توقف کر انسان اس پر برابر تو تام پیارون یہ تس کال اس نہ حالات نمازن سداری ات معاملہ سندر یم ساتن حضرت ابو بکر صدیق رضی اللہ عنہ فرمو حضرت عمر بن الخطاب رضی اللہ عنہ کہ میں کر خاموش ام وجو لم يمنعني ان ارجع اليك فيما رزت نوصل كهنت حرج يلت من حضرت حفصه كريتن بيش كهن حرج اوسن مي مگر اني قد علمت ان رسول الله صلى الله عليه وسلم قد ذكرها مگر مي چو ياد حضرت حفصه سن تذكر كريا او اكيدو حضرت محمد رسول الله صلى الله عليه وسلم توي كور مي نكور مي اقرار نكور مي انكار حضرت ابو بکر صدیق فرماون دبن فلم اكن لافش سر رسول الله صلى الله عليه وسلم بوس نے وسن کہ بکر ہا راز ظاہر حضرت محمد عربی علیہ الصلوۃ والسلام ام پتن فرماون ولو ترکھا اگر پیغمبر کریم علیہ الصلوۃ والسلام حضرت حفصہ تر اگر پیغمبر کریم علیہ الصلوۃ والسلام حضرت حفصہ ترائے لقبلتھا تلکر ہا حضرت حفصہ سے نکاح اتو چھ محدثین کرام کرن بیان کہ پیغمبر کریم سن اس راز اس کر روچ حضرت ابو بکر صدیق رضی اللہ تعالی اگر تائی نش کان چیز شو سو چھ بطور امان اگر کانس شخصس متعلق کان خبر چھ سو چھ امان مکرون رسوا مکرون ذلیل چاہے سو کن تی مکتب فکر سیتن تعلق تھاوان آئیس اس کیا گویت امتس اس کیا چن ون تی جڑنچ کوشش کران اللہ تعالی دین اس رازن رش کرنو توفیق بے زون سو عمل کرن کی بے زون سو کام کرن کی یم کام ہند ذریعہ تندس مسلمان بیس نقصان واتان اس یم کام ہند ذریعہ اگر چ تات مزن تون محبت ایت اس مگر بعض اوقات مزن چ تیم کام سیتن تندس بیس واتن تکلیف تندس بیس واتن نقصان علماء کرام چ واتن نقصان ات معاملس مس کریو پرہیز اللہ تعالی کر تو کامیاب رب کر است کامیاب یا چر چ جماعت دین کامیابی رب کائنات عرش مجید کے رحمان اسم کو پروردگار یم یت جماعت اندر موجود رب یمن صاحب نے کر حفاظ رب یس یہ مجمش پروردگار یت مجمس مس یم شخصس نش کنس شخص سن راز رب تمیز در رازدار بن نک توفیق رب تمیز در رازدار بن نک توفیق پروردگار مسلمان کرو کامیاب واخر دعوانا ان الحمدللہ رب العالمین